عباس رضی اللہ تعالیٰ عنہما چھُ، یہِ چھُ سُہ صحابی، ییٚلہِ کائناتُک نبی چھُ بُزرگی منٛز قدم تراوان، ییٚلہِ کائناتُک تاجدار چھُ بُزرگی ہٕنٛدِس عالمس منٛز واتان، ام الفضل چھِ آسان پیٚچِنۍ کائنات کِس نبیَس۔ کۄس؟ رضی اللہ عنہا، صلی اللہ علیہ وسلم۔ فرماوان، أمۍ سٕے چھُ اولاد آسان، یا أمۍ سٕے چھُ پروردگارن بخشٲیِش آسان کٔرمٕژ۔ ییٚلہِ یہِ بخشٲیِش دُنیاہس چھِ یِوان، یہِ بخشٲیِش چھَنہٕ عام بخشٲیِش آسان کینٛہہ، یہِ چھُ آسان لڑکہٕ ہن۔ کیٛاہ چھُ آسان؟ ہوشیار روٗزِو سٲری، خبردار روٗزِو سٲری۔ یہ سید المفسرین عبداللہ کو سید المفسرین کہا جاتا ہے۔ أمِس کیٛازِ چھِ وَنان سید المفسرین؟ یہِ تہِ گژھِ پَے آسٕنۍ۔ فرماوان، یُتھُے یہِ دُنیاہَس چھُ یِوان، خبر چھِ واتان کائنات کِس نبیَس نِش صلی اللہ علیہ وسلم۔ نہ حض پیٚترٕ سٕنٛدِ گرِ زاو لڑکہٕ ہنا، یُس تۄہہِ پیٚتُر بوے چھُ بنن وول۔ فرماوان، کائناتُک تاجدار چھُ تشریف اشرف نِوان۔ ییٚلہِ واتان چھُ اور أمِس ام الفضلس نِش عباس سٕنٛدِس گرس منٛز، فرماوان، ییٚلہِ نظر چھِ پٮ۪وان، یُس بچہِ چھُ، یہِ بچہِ چھُ آسان وُنہِ اَڑِ گنٹُک یا گنٹُک بچہِ۔ وُنہِ چھُنہٕ یہِ آسان 10، 20 دۄہن ہُنٛد کینٛہہ، رٮ۪تُک، 2 رٮ۪تن ہُنٛد، 4 رٮ۪تن ہُنٛد، بلکہِ چھُ آسان اَڑِ گنٹُک یا گنٹُک۔ فرماوان، کائناتُک تاجدار ووٚتھ یورٕ در جواب۔ یورٕ فرمو کائناتُک نبیَن، اے ام الفضل، یا عمتاہ، میٲنۍ پیٚچِنۍ، ژےٚ ٲسنٕے مبارک۔ کیٛاہ ٲسنٕے؟ یہِ کُس فرماوان؟ صلی اللہ علیہ وسلم۔ اہن حض، خیر مبارک۔ کائناتُک نبی چھُ یورٕ فرماوان، اذهبي ابن الخطاب۔ یہِ چھُ فرماوان کٔمِس متعلق؟ یُس یہِ بچہِ یِوان چھُ، ییٚمِس زن عبداللہ ناو چھُ آسان، أمِس متعلق چھُ فرماوان کائناتُک نبی، دپان چھُس، اے میٲنۍ پیٚچِنۍ، یہ جو بچہ ہے، یہِ دِتن میٲنِس اتھس منٛز، مگر یہِ نہٕ یہِ عام بچہِ سمجھِ ہن۔ یہِ نہٕ سمجھکھ، یہِ چھُ کانٛہہ لۄکُٹ مۄکُٹ ہستی، بلکہ یہ جو بچہ ہے، ایک دن آنے والا ہے، اس کی پشت سے، اہندِ پشت منٛز نیرن 150 امام۔ کۭتیاہ؟ 150 امام نیرن کتہِ پشت منٛز؟ عبداللہ سٕنٛدِ پشت منٛز۔ فرماو، یہِ گٔے حٲران، یہِ گٔے پریشان۔ مگر یِم چھِنہٕ یِمن یہِ ونان کینٛہہ، یِم چھِ صرف یُتُے یوتن، یِہوٚے خطابٕے یوتن چھِ یِم دِوان۔ فرماو، یہِ بوڑے نہٕ کائنات کِس نبیَس وننس کینٛہہ۔ کینٛہہ ٹایما گوٚو، عباس تہِ آو گرٕ۔ عباس ییٚلہِ گرٕ ووت، گرِ ووٚنُن خاندارنہِ، دوٚپنس، کیٛاہ چھِ وَنان، یِتھ کٲٹھۍ چھِ گٔمٕژ؟ دوٚپُن، اہن حض۔ مگر مےٚ نہ حض تٔر اکھ کتھا فکرِ کینٛہہ۔ وَن سا کیٛاہ؟ دوٚپنس، کائناتٕکۍ نبیَن دیُت یِتھ کٲٹھۍ ییٚمِس خطاب۔ أمِس فرمووُکھ یِتھ کٲٹھۍ، یہِ ہسا چھُ وقتُک آسہِ، اہندِ پُشتہٕ منٛز، یہِ ہسا آسہِ وقتُک، کیٛاہ چھِ یَتھ وَنان، بوٚڑ بارٕ عٲلِم۔ یہِ کیٛاہ گوٚو یہِ عٲلِم؟ مےٚ چھُنہٕ یہِ فِکرِ تران کینٛہہ۔ أمۍ دوٚپ، مےٚ تہِ نَے چھَنہٕ پَے، وۄنۍ پرٛژھٕ بہٕ یہِ دربارِ رسالتس منٛزٕے۔ تَتی نیرِ اَتھ پھُٹ، یہِ فرموو کائناتٕکۍ نبیَن تہٕ کَتھ وجہَس پٮ۪ٹھ۔ فرماو، ییٚلہِ کائنات کِس نبی سٕنٛدِس دربارس منٛز آو، کائناتٕکۍ تاجدارن فرمووُس، اے میانہِ پِترٕ، کیٛاہ دٔلیٖل؟ دوٚپُن، دٔلیٖل چھِ یِتھ کٲٹھۍ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُو یِتھ کٲٹھۍ خطاب دیُتمُت، یہِ کتھ حدس تام، یہِ کیٛاہ گوٚو؟ کائناتٕکۍ نبیَن فرموو، ایک بڑی جماعت نکلنے والی ہے، یۄس زن یِمن ہٕنٛز قیادت آسہِ کران یِہوٚے عبداللہ۔ ہاں، یِہٕنٛز قیادت آسہِ کران۔ تاریخس ییٚلہِ تُہۍ پرٛژھِو، تاریخ اسلام ییٚلہِ تُہۍ پرٛژھِو، عباسی حکومت ٲس، کیٛاہ چھِ یتھ ونان، 200 ؤرین دُنیاہس پٮ۪ٹھ۔ کۭتِس کالس؟ اور 150 امام اس میں سے نکلے۔ یِمو 150 امامو امامت چھِ کٔرمٕژ مسجد نبویس اندر۔ یا دُنیاہس پٮ۪ٹھ امامت چھکھ 150 ؤریس کٔرمٕژ۔ یہِ چھُ گۄڈٕنیتھٕے فرمومُت کٔمۍ؟ کائناتٕکۍ تاجدارن چھُ دُنیا منٛز تشریف نیومُت۔ فرماوان، کینٛہہ ٹایما گوٚو، تخت نشین چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرماو، فاروق اعظم چھُ 10 وُہرِس بچس پانس سۭتۍ سۭتۍ پکناوان۔ کٔژ وُہرِس؟ فرماوان، ییٚلہِ 10 وُہرِس بچس پانس سۭتۍ سۭتۍ چھُ پکناوان، فرماوان، یِم صحابہ چھِ، یِمو منٲو اکہِ ساتن مجلس، أکِس جایہِ گٔے جمع۔ فرماوان، فاروق اعظم تہِ آو، مگر سۭتۍ سۭتۍ چھُ یہِ بچہٕ انان، ییٚمِس عبداللہ ناو چھُ، یُس بنن وول سید المفسرین چھُ۔ فرماوان، أمِس چھُ تھپھ کٔرِتھ پانس سۭتۍ سۭتۍ چھُس پکناوان۔ ییٚلہِ پتھر تھووُکھ تشریف اشرف، أمۍ یہِ تہِ بیٚہنووُکھ پانس دٔچھنہِ سایڈٕ۔ فرماوان، کینٛہہ صحابی گٔے کھڑا، اکھ صحابی آو، دوٚپُن، اے عمر ابن خطاب، ژےٚ پروردگار رحمانن چھُکھ عاقل بنوومُت، بالغ بنوومُت، مگر أمِس بچس کیازِ چھُکھ ییٖژاہ ریفرنس دِوان؟ یہِ کیازِ چھُے ہن ژٕ یوٗتاہ پانس سۭتۍ سۭتۍ پکناوان؟ یہِ کیازِ چھُے ہن ژٕ یوٗتاہ رازس محروم کران؟ یہ ابھی نابالغ ہے، أمِس منٛز چھِنہٕ تِم وُنہِ تِم رموز کینٛہہ، یُتھ یہِ اَسہِ سۭتۍ معزز، یِم معزز صحابہ چھِ، یِمن سۭتۍ پکہِ ہے۔ نہ حض، یتھ مجلس منٛز چھُ ابو ذر غفاری تہِ، ییٚمِس نبی کریم صلی اللہ علیہ وسلم فقیر خدا دیُت، کیٛاہ چھِ یتھ ونان، خطاب۔ نہ حض، یتھ منٛز معزز صحابہ، یتھ منٛز بٔڑۍ بٔڑۍ صحابہ، یِمن فرمون، انا دار الحکمت و علی بابها۔ باقین دِژن 85 بحرِ علم، باقین دِتُن بیٚیہِ تہِ کینٛہہ تام۔ لیکن یہِ بچہٕ چھُ یِن سۭتۍ سۭتۍ انان، امیُک مقصد کیٛاہ، وجہ کیٛاہ چھُ، یہِ چھُ یِن پانس سۭتۍ سۭتۍ پکناوان۔ فاروق اعظمو دیُت نہٕ زبٲنۍ سۭتۍ کٕہٕنۍ تہِ جواب، لیکن اکھ کتھا کٔر فاروق اعظمن۔ کیونکہ فاروق اعظم جو تھا، یہِ اوس واریاہ، پروردگارن اوس یہِ واریاہ بصارتُک، کیٛاہ چھِ یتھ ونان، حٲکِم بنوومُت پروردگار رحمانن۔ أمِس ٲس واریاہ زیٖٹھ نظر۔ فرماوان، فاروق اعظمو کٔر کٲم، یِم صحابہ چھِ اتھس، یِمو منٛز پرٛژھُکھ أکِس صحابیس، اکھ صحابیہ تُلُکھ تھوٚد، ییٚمِس زن سعد چھُ ناو، ییٚمِس کائناتٕکۍ نبیَن جنتٕچ بشارت تہِ چھِ دِژمٕژ۔ أمِس سعدس دوٚپ کائناتٕکۍ نبیَن، دوٚپنس، سعد، تَل سا تھوٚد وۄتھ۔ فاروق اعظمن دوٚپُس، تَل سا تھوٚد وۄتھ۔ ییٚلہِ سعد تھوٚد ووٚتھ، دوٚپنس، ما فہمت من اذا جاء نصر اللہ۔ اے سعد، مےٚ وَن، یُس اذا جاء نصر اللہ چھُ، امہِ نِش کیٛاہ چھُتھ ژےٚ سبق لوٚگمُت؟ أمِس اذا جاء نصر اللہ تفسیر کیٛاہ چھُکھ ژٕ کران؟ یہِ اذا جاء کیٛاہ توٚرُے ژےٚ فکرِ؟ امیُک مقصد کیٛاہ چھُ؟ فرموو، سعدن ترٛوو یورٕ یورٕ تبسم ہیوٗ کوٚرُن، دوٚپُن، فاروق، یہِ کیٛاہ سوالہ چھُکھ پرٛژھان؟ یہِ چھُ سارنٕے پَے، اَتھ منٛز چھِ بشارت دینِ اسلام خٲطرٕ۔ وۄنۍ حض یِن جوک در جوک دینِ اسلامس منٛز گژھن دٲخل کم؟ یہ جو غیر مسلم ہے، کافر ہے، یِم گژھن جوک در جوک کتھ منٛز دٲخل؟ دینِ اسلامس منٛز۔ امیُک تفسیر حض چھُ یی، امیُک مقصد حض چھُ یی۔ اچھا، یی چھا؟ اہن حض، یی۔ مبارک ٲسنی، مرحبا ٲسنی، آفرین ٲسنی، بیٚہہ سا پتھر۔ بیٛاکھ صاحبہ تُلُکھ تھوٚد، أمِس صاحبس پرٛژھُکھ، ما فہمت من اذا جاء نصر اللہ۔ تَلہٕ سا ژٕ وَن، یہِ کیٛاہ گوٚو اذا جاء نصر اللہ؟ أمِس صاحبن تہِ ووٚن یِہوٚے جواب، دوٚپُن، یِتھ کٲٹھۍ چھُ امیُک معنی، یِتھ کٲٹھۍ چھُ امیُک تفسیر۔ نہ یی چھا؟ دوٚپُن، اہن حض، یی چھُ، بیٚہہ سا پتھر۔ بیٚہنون یہِ صحابی تہِ پتھر، یوٚتَتھ تانۍ پانٛژن ستن صحابین تھوٚد چھُ تُلان۔ یہِ فاروق اعظم پرٛٮ۪تھ کٲنٛسہِ أکِس چھُ پرٛژھان، پرٛٮ۪تھ کانٛہہ چھُ یِہوٚے جواب دِوان۔ یِم گٔے پننہِ جایہِ حٲران، اما فاروق اعظمس کیٛاہ چھُ ٲخٕر ثٲبت کرُن؟ یہِ کیٛاہ چھُ یژھان اَسہِ نِش ثٲبت کرُن، جس کی وجہ سے یہ اس سورہ شریف کے بارے میں پوچھتا ہے؟ وجہ کیٛاہ چھُ؟ بہرحال، ییٚلہِ یِمو ساروٕے صحابیو دیُت جواب، اتی کوٚرُکھ اشارٕ أمِس بچس کُن۔ کٔمِس بچس کُن؟ ییٚمِس کیٛاہ چھُ ناو؟ عبداللہ۔ یُس کٔمۍ سُنٛد نیٚچوٗ چھُ؟ عباس سُنٛد رضی اللہ تعالیٰ عنہ۔ یُس پیٚتٕر چھُ کٔمِس؟ اور یہ جو عبداللہ ہے، یہِ کیٛاہ چھُ وۄنۍ بنان أمِس؟ دٔپِو پیٚتُر بوے۔ کائنات کِس نبی صلی اللہ علیہ وسلمس بنان یہِ پیٚتُر بوے۔ وۄنۍ تُلُن یِہوٚے عبداللہ تُلُن تھوٚد۔ أمِس عبداللہ دوٚپُن، تَلہٕ گوٚبرا تھوٚد وۄتھ۔ ییٚلہِ عبداللہ تھوٚد ووٚتھ، دوٚپُن، حضرت، غلطی گیا کہ؟ بے ادبی گٔیا کینٛہہ؟ دوٚپُن، نہ، بے ادبی گٔے نہٕ، غلطی گٔے نہٕ۔ میرے ایک سوال کا جواب دو۔ ؤلِو حض کیٛاہ؟ دوٚپنس، ما فہمت من اذا جاء نصر اللہ۔ تلا میانہِ عبداللہ، نبی سٕنٛدِ پِترِ بایا، مےٚ وَن تہٕ اَمہِ اذا جاء نِشن کیٛاہ سمجھُتھ ژےٚ؟ فرماوان، یُس زن عبداللہ چھُ، أمِس ووٚتھ چشمو منٛز اوٚش۔ کٔمِس؟ یہِ سید المفسرین وَنہٕ بہٕ، یہِ سید المفسرین چھُ کیٛاہ؟ یہِ عبداللہ ہے کیٛاہ؟ فرماوان، ییٚلہِ چشمو منٛز اوٚش ووٚتھ، اوٚش ہاران ہاران گوٚو، فاروق اعظمن تہِ لوگ وۄنۍ چشمو کِنٮ۪تھ اوٚش ترٛاوُن۔ فرماوان، ییٚلہِ چشمو کِنۍ اوٚش مۄکلووُکھ ترٛٲیِتھ، اوٚش وۄتھرووُکھ، دوٚپنس، گوٚبرا، ودان کیٛازِ چھُکھ؟ ژےٚ مےٚ سوالا پرُژھ، یتھ سوالس کیٛازِ چھُکھ نہٕ جواب دِوان؟ یہ جو صحابہ تھے، یِم گٔے سٲری حٲران۔ یِمو دوٚپ، دلیل کیٛاہ چھِ، وجہ کیٛاہ چھُ؟ یہِ کیٛازِ چھُ عبداللہ، یہِ بچہِ کیٛازِ چھُ ودان؟ فاروق اعظمو کیٛازِ ہیوٚت ودُن؟ فرماوان، أمۍ دِژ یورٕ کرٛٮ۪کھ عبداللہن، دوٚپُن، ٹاٹھا، اے امیر المومنین، وقتٕکۍ امیر، امیُک مطلب حض اوس جدٲیی ہُنٛد اوس وقت رسول کریمس تاسہِ صلی اللہ علیہ وسلم۔ ہاں، جدا اوس گژھُن کائنات کِس نبیس اسہِ نِش، اسہِ صحابین نِش اوس گژھُن جدا کٔمِس؟ یُتُے یوتن نہٕ کینٛہہ، سوالس درٛاو نہٕ وُنہِ جواب پوٗرٕ کینٛہہ تہِ۔ صحابی چھِ أکِس اکھ وٕچھان، اما یہِ بدل جایہِ گٔے نٲزِل، یہِ بدل کتھ تام مقصدس پٮ۪ٹھ گٔے نٲزِل، ییٚمۍ کیٛاہ لوگ جواب دیُن؟ ییٚمۍ کیٛاہ لوگ ونُن؟ یہِ وجہ چھُ تہٕ وجہ کیٛاہ چھُ؟ فرماوان فاروق اعظمن ییٚلہِ وٕچھ یِم پانہٕ ؤنۍ سرگوشیا کران، تو تو میں میں اورٕ یورٕ کران، أمۍ پرُژھ أمِس، دوٚپنس، نہ، یہِ توٚر نہٕ اَسہِ فِکرِ کینٛہہ، اَسہِ سمجھاو ژٕ پوٗرٕ یہِ کیٛاہ گوٚو۔ فرماوان یورٕ ووٚتھ در جواب یہِ عبداللہ، دوٚپُن، پروردگار رحمانن چھُ فرمومُت، پروردگار رحمان چھُ قرآن مجیدس اندر فرماوان، فرماوان، ییٚلہِ زن اکھ پیغمبر دُنیاہس چھُ یِوان، أمِس چھُ اکھ مقصد، اکھ ٹارگیٹ تھاوان پروردگار۔ ییٚلہِ یہِ مقصد، یہِ ٹارگیٹ چھُ برابر کران، پروردگار رحمان چھُنہٕ أمِس دُنیاہس پٮ۪ٹھ تھاوان پتہٕ۔ اوے صٲبن فرمونس، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ دوٚپُن، ٹاٹھا، مےٚ کتھ چھُکھ پرٛژھان؟ ییٚلہِ بہٕ ٲکھِتھ اوسُس ونان، ییٚلہِ نہٕ مےٚ سوالس جواب اوس کینٛہہ، تیٚلہِ وَن تہٕ مےٚ، تیٚلہِ کِتھ کٲٹھۍ ترٛووُتھ تۄہہِ تہِ چشمو کِنٮ۪تھ اوٚش؟ تِکیٛازِ کہِ یہ جو آیت ہے، اکہِ طریقہٕ سوٗنٛچ یِمو، یِمو تہِ سوٗنٛچ نہٕ غلط کینٛہہ، لیکن میرا جو طریقہ ہے، ییٚمہِ ساتہٕ بہٕ دُنیاہس چھُس آمُت، اَمہِ ساتہٕ اوس عربس منٛز اکھ طریٖقہ کار، ییٚلہِ دُنیاہس بچہِ یی ہے، أمِس اوس میوٗٹھ چیٖز یِوان ٲسس منٛز ترٛاونہٕ۔ کیٛاہ اوس یِوان کرنہٕ؟ از چھُ یہِ ڈاکٹر دپان، 6 رٮ۪تن دِیٖزِ نہٕ ماجہِ ہٕنٛدِ دۄدٕ ورٲے کِہیٖنۍ۔ ییٚلہِ أمِس میوٗٹھ چیٖز اوس یِوان ٲسس منٛز ترٛاونہٕ، ییٚلہِ عبداللہ دُنیاہس آو، أمِس تہِ کوٚر کائناتٕکۍ تاجدارن، أمۍ کائناتٕکۍ حبیٖبِ لبیٖبن تُل اتھس پننِس دستِ مُبارکس منٛز تُلُن کھٔزٕر ہنا اکھ، یہِ لٲجِن ٲسس کُن، مگر یہِ ٲس دٔر پہن۔ فرماوان کائناتٕکۍ نبیَن ترٛٲو پننِس دہانہِ مُبارکس منٛز یہِ کھٔزٕر ہن، امہِ پتن چبووُن رس کڑن نرمٲوُن، امہِ پتن ترٛٲوُن أمِس عبداللہس ٲسس منٛز۔ ییٚلہِ عبداللہس ٲسس منٛز ترٛٲوُن، وۄنۍ چھُ بچے، أمِس چھُ تِتہِ یِوان أتھۍ، یہِ نہٕ عام پٲٹھۍ انسانن اَتھِ چھُ یِوان کینٛہہ۔ ایک کھجور نے اس عبداللہ کا تقدیر بدل دیا۔ یہ عبداللہ چھُ آسمانی نژان، یہ چھُ زمینی نژان۔ توے صٲبن کوٚرُن تفسیر اتھ سورہ شریفس، دوٚپُن، یہِ ہسا اوس جدٲیی ہُنٛد وقت کائنات کِس نبیَس تاسہِ۔ ییٚتی چھُوا؟ یا عبداللہ چھُ کران روایت، فرماوان کائناتُک نبی فرماوان، ییٚلہِ اکھ انسان درسگاہ چھُ گژھان، ییٚلہِ اکھ بچہِ کٲنٛسہِ نِش پرنہِ چھُ گژھان، ییٚلہِ اکھ بچہِ کٲنٛسہِ مولوی صٲبس نِش چھُ گژھان، اتہِ چھُس مولوی صٲب دپان، پر سا بسم اللہ الرحمن الرحیم۔ ییٚلہِ یہِ بچہِ بسم اللہ الرحمن الرحیم چھُ پران، فرماوان عبداللہ ابن عباس، فرماوان کائناتٕکۍ نبیَن فرموو، یُس یہِ بچہِ چھُ، کُس؟ یُس یہِ بچہِ چھُ، یُس أمِس بچہِ سُنٛد مول موج چھُ، یُس یہِ اُستاد چھُ، پرناون وول چھُ، پروردگار رحمان چھُنہٕ یِمن جہنمُک نار ہاوان کینٛہہ۔ کیٛاہ پٔرِتھ؟ سٲری ؤنِو، کیٛاہ پٔرِتھ؟ جب کھانا کھائے گا، میرے عزیز خیال رکھنا، جب کھانا کھائے گا، اس وقت بسم اللہ الرحمن الرحیم پڑھنا ہے، اور اگر نہیں پڑھے گا، شیطان لعین چھُ، یہِ چھُ یِوان اتھ بتس منٛز، چھُ یہِ تہِ پنٕنۍ انگُج تراوان، یہِ تہِ چھُ یتھ منٛز کھٮ۪وان۔ اور نتیجہ نکلتا ہے، ژٕ چھُکھ زٕ پلیٹ، ترٛےٚ پلیٹ، ژور پلیٹ کھٲلۍ کھٮ۪تھ تہِ بیٚیہِ فاقے آسان۔ عام پٲٹھۍ ونان، دپان، ییٚمِس ہا چھِ کنہِ تہِ شرٛپان، چھِنہ ونان عام کتھا۔ لیکن یِمو بِچارو ییٚلہِ نہٕ یہِ پوٚرمُتُے اوس، اما ییٚمِس کیٛازِ چھِ کنہِ تہِ شرٛپان؟ وجہ کیٛاہ چھُ؟ ییٚلہِ نہٕ أمۍ بسم اللہ پوٚرُے، اگر أمِس اَکُے میوٚنٛڈ بتہٕ تہِ آسہِ ہے، بسم اللہ پرِ ہے، أمۍ کھیٚیاو بتہٕ میوٚنٛڈ، یہِ گژھِ ہا اَمہِ سۭتۍ تہِ سیراب۔ ہُم صحابی کِتھ پٲٹھۍ ٲسۍ سیراب گژھان؟ یِمن نہٕ دۄن دۄن ترٛٮ۪ن ترٛٮ۪ن دۄہن اوس کِہیٖنۍ پاتھان۔ کُنہِ کُنہِ ساتہٕ اوس کھٔزٕر ہنا خۄشک، کھٔزٕر ہنا پاتھان، اَمی سۭتۍ ٲسۍ یِم زٕ زٕ ترٛےٚ ترٛےٚ دۄہ کڑان۔ اہنُو، ییٚمِس شرٛپن کنہِ تہِ، وجہ کیٛاہ چھُ؟ ژےٚ چھُتھا وُچھمُت أمِس کیٛازِ شرٛپن یِم کنہِ؟ اتھ چھُکھا سنیومُت ژٕ زانٛہہ؟ دپ، ییٚلہِ نہٕ أمۍ زانٛہہ بسم اللہٕے پوٚر۔ کائناتٕکۍ نبیَن فرمایاو، ییٚمہِ ساتن زن ژٕ پلو آسکھ لاگان، یہ جو یہ ازار ہے، یُس یہِ یزار چھُے، یہِ ٲسۍزن پتھر بِہِتھ لاگان۔ وَن سا، لاگان چھُ یا نہٕ؟ گۄڈٕ چھِ تِتھۍ یزار، اَسہِ چھُنہٕ بنان پتھر بِہُن، پتہٕ لاگو پتھر بِہِتھ یزار۔ یہِ اوس سُنت۔ فرمایاو، ہی دٕنن ٲسۍ دِوان اتھ پلوس ییٚلہِ یہِ لاگان آسہِ۔ دٔچھِنۍ کِنۍ ٲسۍ سٹارٹ کران لاگُن۔ نہ، وٕنکٮ۪ن چھِ تِم پلو، نہ چھُ یہِ دٔچھِنۍ کِنۍ، نہ چھُ یہِ کھووُر کِنۍ، یِتھ کٲٹھۍ تُل تہٕ ژھُن نٲلۍ۔ اور نتیجہ نکلا، نتیجہ نکلا۔ وٕنکٮ۪ن ییٚلہِ ژٕ وٕچھکھ، یۄس سٲنۍ زندگی چھِ، یہِ چھِ ہُمن کٲفرن ہٕنٛدِ کھۄتہٕ بدتر گٔمٕژ۔ وجہ چھُ یِہوٚے، یُس نہٕ أسۍ، کیٛاہ چھِ یَتھ وَنان، یَتھ پننِس پانَس چھِنہٕ سام ہٮ۪وان۔ اور فرموو کائناتٕکۍ نبی، عائشہ صدیقہ کران روایت اتھ حدیث پاکس، فرمووُکھ، ییٚمہِ ساتن یہِ انسان، ییٚمہِ ساتن یہِ بنی نوع انسان، اگر أمِس وۄنۍ مزس پیوٚو یاد بسم اللہ، یہِ پیوٚو بسم اللہ اولہ و آخرہ، اہن حظ، امہِ سۭتۍ کیٛاہ گژھٮ۪س؟ دوٚپُن، یہ جو ابلیس ہے، یہ جو شیطان ہے، ییٖژاہ ہن کھٮ۪ن أمۍ کھیوٚمُت چھُ آسان، یہِ چھُ تھوٚد وۄتھان، یہِ چھُ امِچ الٹی کران۔ کیٛاہ چھُ کران؟ اور یہِ چھُ یہِ بتہٕ انان واپس۔ فرموو کائناتٕکۍ نبیَن، فرمووُن، یِتھَے کٲٹھۍ سمجھتو، زن تہِ چھُ یہِ انسان امی ساتن پٮ۪ٹھ لاگان بیٚیہِ گۄڈٕنِکی پٮ۪ٹھ بتہٕ کھیوٚن۔ ییٚتی چھُوا؟ یہِ چھُ بسم اللہ الرحمن الرحیمٕچ فضیلت۔ یہِ بسم اللہ الرحمن الرحیم چھُ کیٛاہ؟ کائناتُک تاجدار فرماوان، کائناتُک حبیب لبیب فرماوان صلی اللہ علیہ وسلم، فرماوان، یُس انسان، یُس شخص پنُن گرٕ ژاو، ییٚلہِ گرس نزدیٖک ووت، گرٕ اژان اژان دٔچھُن قدم ژولُن، ییٚلہِ گرٕ ژاو، یہِ پٔرِن گۄڈٕ بسم اللہ الرحمن الرحیم۔ کیٛاہ کٔرِن؟ اتھ حدیثس سٔنۍزیو۔ یہِ حدیث بوٗزۍزیون وارٕ۔ یہِ تھٲیزیون گوشن منٛزٕے یوتن نہٕ کینٛہہ۔ قسمِ خۄدا، ییٚلہِ ژٕ یہِ کرکھ، وۄتھِ وٲلۍزِ سۭتۍ، پروردگار دِیی ژےٚ اتھ برابر ثواب۔ تیوٗتاہ ثواب، یوٗتاہ یہِ حدیث چھُے بیان کران۔ فرماوان کائناتُک نبی، ییٚلہِ یہِ انسان گرس منٛز ژاو، امہِ پتن پوٚرُن بسم اللہ الرحمن الرحیم۔ فرموو کائناتٕکۍ نبیَن، ژور چیٖز چھُس پروردگار عطا کران۔ کٔژ چیٖز؟ بور ما چھُ تُلُن؟ کنہِ پل ما چھُ تُلُن؟ گاڑِ ما چھُ کھسُن؟ جہازس ما چھُ کھسُن؟ رۄپیہِ ما چھِ بٲگراونہِ یا رۄپیہِ ما چھِ خرچاونہِ؟ بلکہِ کیٛاہ، زبٲنۍ پٮ۪ٹھ چھُ کھالُن بسم اللہ الرحمن الرحیم۔ فرماوان کائناتُک نبی، گۄڈٕنیُک چیٖز یُس پروردگار عطا چھُس کران، سُہ گوٚو یہِ چیٖز، أمِس اِنسانس چھُ پروردگار جنتس منٛز 4 لچھ مرتبہٕ بُلند کران۔ کۭتیاہ؟ ییٚتی چھِوا سٲری؟ ہُشار چھِوا سٲری؟ اَکہِ لَٹہِ پٔرِو صلی اللہ علیک یا۔